بہٕ اوسُس راتھ أکِس بٔستی منٛز، خانٛدر اوس پیٖکس پٮ۪ٹھ، ڈیکوریشن چھُ سٲرسٕے لٔگِتھ، مےٚ مۄکلوو مغرب پتہٕ بیان تہِ کٔرِتھ، ییٚلہِ مےٚ بیان مۄکلوو کٔرِتھ بہٕ درٛاوُس نٮ۪بر، اتہِ چلان گٮ۪وُن، کیاہ چلان گٮ۪وُن، مےٚ چھُ یہِ کیاہ گٮ۪وُن، نٮ۪ماز ٹایمہٕ وٕنکٮ۪ن، تتہِ وٲتۍ زانن وٲلۍ، دوٚپُن ہے مولوی صٲب پنٕنۍ چھکھ قبر، یہِ گوٚو زانن والٮ۪ن ہُنٛد حال، قوم گوٚو نہٕ تباہ شرابو سۭتۍ، قوم گوٚو نہٕ تباہ چرسیو سۭتۍ، قوم گوٚو نہٕ تباہ رِشوت خورو سۭتۍ، قوم گوٚو تمہِ ساتہٕ تباہ ییٚمہِ ساتہٕ زانن والٮ۪و ژھۄپہٕ کٔر، اگر کایناتُک نبی تہِ ژھۄپے کرِ ہا پنٕنۍ پنٕنۍ قبر کرِ ہا دیٖن واتہِ ہا یوٚتامتھ، اگر تِم صحابہ تہِ ژھۄپے کرِ ہن دیٖن واتہِ ہا یوٚتامتھ، من را منکم منکرن فلیو غیر بیدہ، ییٚلہِ تُہۍ کُنہِ ساتہٕ بُرٲیی وٕچھِو سُہ رُکٲیِو اتھ سۭتۍ، فإن لم یستطع، اگر نے طاقت چھُو فبلسانہ، تیٚلہِ رُکٲیِو، فإن لم یستطع، اگر نے تیوٗت تہِ طاقت چھُو فبقلبہ، تیٚلہِ تھٲیِو دِلس منٛز، ذالک اضعف الایمان، یہِ چھُ ساروی کھۄتہٕ گوٚو بوٚڑ ایمان کُس چھُ وۄنۍ، ییٚلہِ وۄنۍ مولوی صٲبو دوٚپ پنٕنۍ چھکھ قبر، یتھ کُس ترٛٹھ وسہِ، ییٚلہِ وۄنۍ زانن والے تھوٚو کلہٕ تال کُن، یتھ وسہِ نہٕ ترٛٹھ، اتھ کیاہ گژھِ، بہٕ چھُسو ونان قسم خدا کہِ یہِ چھُ شرٲیط دیٖنہٕ خٲطرٕ یِنہٕ، وٕچھو بہٕ تہِ اوسُس دربٕدٔرۍ، بہٕ تہِ اوسُس لفٕنۍ، مےٚ کٔمۍ سوچو یہِ امام، مےٚ نے کبھی دُعا نہیں مانگی، عزت دِنے والا کون ہے، ہدایت دِنے والا کون ہے، اگر نے بہٕ چُنیاوُس رب العالمیٖن، بدل کانٛہہ چُنیاوُن، بہٕ آسہٕ ہا نہ وٕنکٮ۪ن دربٕدر نژان، مےٚ کیازِ رۄبن ہدایت، اس لیے ہدایت دِ کہِ تُہۍ دوٗسرو کہِ ہدایت کا ذٔریعہٕ بنے، ییٚلہِ بہٕ تہِ کرٕ وۄنۍ ژھۄپے، میانہِ ہدایتُک فٲیدٕ کیاہ، اوے اگرے کٲنٛسہِ اللہ پاکن ہدایت دیُتوُ دیٖنُک، سُہ مہ تھٲیِو محدوٗد پنٕنِس پانس تام، وہ دوٗسرو کو دعوت دے، قوم گوٚو نہٕ تباہ بدکارو سۭتۍ، قوم چھُ گژھان تباہ ییٚمہِ ساتہٕ نیک کار چھُ ژھۄپہٕ کران، وٕچھو حال کیاہ گوٚو، مےٚ دوٚپ یِمن سارنٕے بستی والٮ۪ن، بستی یِہٕنٛز، گام یِہُنٛد، مسجد ہِنٛدۍ کھڑپوش تہِ، یِمو مےٚ دعوت ٲس دِژمٕژ، دارِ تہِ الحمد للہ، توٗلۍ تہِ الحمد للہ، قمیٖض دار تہِ الحمد للہ، مےٚ دوٚپ حضرت کیاہ ؤنِو یِمن، دوٚپُکھ نٮ۪مازِ پتہٕ کٔرِو نٮ۪مازِ، مولوی صٲب یِم حظ چھِ جٲہِل، یِم نہ حظ مانن، یہِ حظ گوٚمُت تباہ، ژھٕن حظ بلاے وۄنۍ، مےٚ دوٚپ کیازِ ژھٕن بلاے، بہٕ درٛاوُس کُنی زٔنۍ، اللہ گوا چھِ یِمے، بہٕ درٛاوُس کُنی زٔنۍ بٔستی کُنتھ، بٔستی نٮ۪بر درٛاوُس بہٕ، یِم چھِ وٕچھ مےٚ، یِمن وٕچھ مےٚ گاڑِ نٮ۪برٕ کَنۍ زبردست سِکیورٹی وِکیورٹی زبردست سورُے، بہٕ ژاوُس اندر، مےٚ دوٚپ حضرت دیٖنُک مےٚ بنٲیِو مزاق، کم از کم دیٖنے چھُ، فرضٕے چھُ، نٮ۪مازے چھُ وٕنکٮ۪ن، نٮ۪ماز پٔرِتھ راتس چھُ تُہنٛزٕے، تُہۍ کیاہ کٔرِو، بہٕ نیرٕ تہٕ پتہٕ چھُ تۄہہِ ؤنِو نہٕ کٕہٕنۍ مےٚ وَرٲے کینٛہہ، مگر سُہ ووت تَتٮ۪ن فرق، دوٚپُن ہے مولوی صٲب، دوٚپُن أسۍ نَے چھِ خۄداے ماننہِ، أسۍ کیُتھ خۄداے، اِنا لِلہِ وَ اِن، اللہ گوا چھُ شرارت ؤژھمٕژ، یہِ کوٚش کٲشُر چھُ وَنان، أسۍ چھُ خۄداے ماننٕے، اَتھ چھُس ربابس پٮ۪ٹھ، کَتھ پٮ۪ٹھ، اَتھ چھُس ربابس پٮ۪ٹھ، گٮ۪وُن چھُ، مےٚ چھُنہٕ صوٗفِزمَس سۭتۍ اِنکار، یَتھ صوٗفِزم ناو اوس نہ تِم ٲسۍ دِلہٕ جوڑان کٔمِس سۭتۍ، یہِ چھُ نفری کَرُن خۄدایَس اِنکار، ییٚتٮ۪ن بٔستی منٛز مسجِدس منٛز خۄدایَس آسہِ اِنکار گژھان، تَتٮ۪ن وَسہِ نہٕ لانَتھ، اَدٕ کیٛاہ گژھِ، مےٚ چھُ نفر اکھ پتہٕ پکان، تٔمِس مہ لاین، مےٚ مہ لاین، مےٚ دوٚپُن حضرت مولوی صٲب کٔرِو حظ ژھۄپہٕ، وَلہٕ حظ ژھٕن بلاے، مےٚ دوٚپ یہِ حظ چھُ کران خۄدایَس اِنکار، کیٛاہ گوٚوُے ژےٚ، دوٚپُس حضرت اوٚتامَتھ اوسُے بہٕ اِنصاف تھوٚومُت، وۄنۍ کٔرِو تُہۍ بنٛد، ٹھیٖک کٔرِو نَے بنٛد، ییٚلہِ گژھِ وۄنۍ کاروٲیی، یِمے الفاظ ؤنۍ مےٚ، مگر ایمان سان ؤنۍ مےٚ، دپان دِلہٕ سۭتۍ جو نِکلتی ہے بات پر نہیں مگر ہمت یہ پرواز مگر رکھتی ہے، مگر جب دِل سے نکلے گی، مےٚ ؤنۍ زبردست کتھ، اللہ گوا بہٕ چھُس تٔتنی بِہِتھ، تٔمۍ کوٚر سورُے باجہِ واجہِ بنٛد، دوٚپُن مسجِد منٛز گژھو سٲری، یہِ کب ہوا، مےٚ منٛز مےٚ اوس ہتھیار کیٛاہ سۭتۍ، جب میانہِ دعوت تو دیٖنا تِم زبان تو کھولو، اگر تُہۍ بٔستی منٛز کانٛہہ چھُو غلط لٔڑکہٕ، تٔمِس مہٕ کٔرِو عزت وُہ مٲلِہُس، اَکہِ لَٹہِ کٔرِہُس نَرِ تھپھ، مسجِد ہُنٛد بہٕ ہاوے سُہ یہِ کِنہٕ، تُہۍ چھُو ژھٕنان کَلہٕ تال کُن، دَپان وَلہٕ حظ قوم گوٚو خراب، سَو سُدارٮ۪س کُس، وۄنۍ اَنوکھا فِرِشتہٕ اَنوکھا، ہو ییٚتی نہ فِرِشتہٕ وۄنۍ، نبی یا کانٛہہ، سُدارُن کٔمۍ وَنہِ قوم، یہِ قوم کٕمَن سُدارُن، مٲلِس چھُ گَرٕ سُدارُن چھُس نا، کِنہٕ تٔمِس یی مولوی گَرٕ سُدارنہِ، بہٕ وَنہو بایا نیٚچوٗ چھُے گوٚمُت خراب، مگر سُدارُن کٔمِس، ژےٚ چھُے نہٕ وٕنہِ گژھان تَس سۭتۍ مَس تہِ، مےٚ ما چھُ نیٚچوِ زانٛہہ قۄران تہِ پَرُن،